سُہ نار جمانن پتہٕ دوٚپ نہٕ بالکل نہٕ کِہینۍ. اور حدیٖث پاکَس منٛز تہِ چھُ بہٕ ہسا چھُس پَنٕنِس بنٛدَس سۭتۍ سُے گُمان معاملہٕ کران یُس مےٚ سۭتۍ گُمان سُہ کانٛہہ تہِ ٲسۍ تن. أمِس اوس یہِ دِلَس یقیٖنا اکھ کہِ مُسلمان ہسا چھُ وَنان یَتھ زکات یی دِنہٕ سُہ مال چھُ گژھان ضایہِ گژھِ نہٕ سُہ. چِنانچہِ دَپان تورٕ ییٚلہِ نظر دِنہِ گٔیہِ ییٚلہِ یہِ پانَس نظر دِنہِ گوٚو اورُک یورُک دُکان ٲسۍ دٔتمٕتۍ اُہُنٛد دُکان اوس موٗجوٗدٕے. کیاہ اوس یعنی مال اوس نہٕ أمِس دوٚدمُت کیٚنٛہہ. یہِ چھُ حِفاظت روزان اَتھ, بیٚیہِ چھُ خۄداے سُنٛد حق تہِ نَکھٕ وَسان. اور حدیٖث پاکَس منٛز چھُ قسم چومُت رسول پاک سُنٛد واریاہَن چیٖزَن مُتعلِق, تِمن منٛز چھُ یہِ تہِ کہِ صدقہٕ کرنہٕ سۭتۍ سُہ چھُنہٕ مال کَم گژھان بِلکُل نہٕ کِہینۍ. حضرت مُفتی صٲب ٲسۍ اکھ واقعہ فرماوان کہِ حافظ ضیا اوس نیٚبرٕ سارن پوٗرَس منٛز, تٔمِس اوس تقیہ کلام اللہ کہِ فضل سے. کیاہ ییٚلہِ کیٚنٛہہ کَتھ وَنہٕ بہٕ اللہ کہِ فضل سے ہر وقت. اَکہِ دۄہ یہِ ہسا اوس سُہ اوس حضرت مولاناہَس أکِس بُزرگَس, سُہ اوس پَرناوان حدیٖث پاک, سُہ اوس پَتہٕ تٔمِس واوجہِ سۭتۍ واو کَران. کیٛاہ اوسُس کَران؟ واو کَران بَس. تٔمِس ٲس یِوان اوس منٛزٕ گٲنٛٹہٕ زٕ گٲنٛٹہٕ عقیٖدت تہِ ٲسٕس, دَپان اوس تانۍ کَرٕ بہٕ واو, تِکیٛازِ تَمہِ دۄہ اوس نہٕ یہِ پنٛکھٕ وَنٛکھٕ قٕصہٕ آسان کِہیٖنۍ پرٛانہِ زَمان, یا اوس تہِ آسان کُنہِ ساتہٕ نہٕ پاوَر کُنہِ ساتہٕ نہٕ کیٚنٛہہ تہٕ بہرحال. تہٕ دوٚپنَس دوٚپنَس اَجی مولانا, دوٚپنَس کیٛاہ, دوٚپنَس آج رات کو تو اللہ کے فضل سے غضب ہی ہو گیا. کیا اللہ کے فضل سے؟ تٔمۍ دوٚپُس حافظ صاحب اللہ کے فضل سے کیا غضب ہو گیا؟ دوٚپنَس حضرت میں سو رہا تھا تو تین چار چور آ گئے رات کو اور میری الماری کو توڑنا شروع کر دیا اور کھٹ کھٹ کرتے رہے, تو میں جاگ گیا تو میں نے چہرے سے چادر اٹھائی, میں نے یوں دیکھا, میں نے کہا ارے کون ہو, چور ہو؟ انہوں نے کہا ہاں چور ہیں. تو میں نے کہا میرا پیسہ اسی میں ہے, میرا پیسہ اسی میں ہے, اور دیکھو یہ چھ پیسے کا تالا ہے. کتنے تم دو ایسے شن پونسن یہاں کلف, یہ چھ پیسے کا تالا, پر یہ تالا تم سے ٹوٹے گا نہیں, ٹوٹے گا نہیں. کیوں؟ کہتے ہیں یہ مال میری حفاظت میں نہیں, اللہ کی حفاظت میں ہے. میں نے مولانا سے سنا ہے جس مال کی زکات دی جاتی ہے وہ اللہ کی حفاظت میں ہوتا ہے, یہ اللہ کی حفاظت میں ہے. کہا حضرت میں کروٹ بدل کے سو گیا اور وہ دیر تک کھٹ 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 کرتے رہے, لیکن وہ تالا وہ توڑ نہ سکے. یہاں تک کہ فجر کا وقت قریب ہوا وہ چھوڑ کر بھاگ گئے, تو وہیں رہا وہ, نہ تھے نا کلو پھٹت. مگر پروردگارن بنو یہ چھُ میٲنِس حفاظتس منٛز اور أمِس اوس یقیٖن أنٛدٕرۍ کِنۍ. اس لیے فرموکھ یتھ مالس زکات منٛز روزِ تتھ سُہ کیاہ کران, برباد کران, وہ اللہ کی حفاظت میں نہیں. بیاکھ معنی چھُ حدیث پاکس لیوٚکھمُت کہِ یُس انسان لالچی آسہِ پتہٕ آسہِ نہٕ مُستحقہِ زکات کیٚنٛہہ مگر توتہِ رٹہِ لُکہٕ ہٕنٛز زکات. کیاہ مُستحقہِ زکات چھُنہٕ سُہ کِہینۍ مگر کیاہ چھُ کران, رٹان چھُ زکات, انان چھُ لُکہٕ ہٕنٛز زکات تہٕ لاگاوان چھُ پَنٕنِس مالس سۭتۍ. فرمو کہِ اس کا مال بھی برباد ہو جایے گا, کیازِ یہِ اوس نہٕ مُستحق کیٚنٛہہ تہِ. اس لیے چھِ مالس تہِ زکات گژھان لٲزِم. سۄنس چھُ اکھ الگ حکم اکھ, تمِچ تفصیٖلی برونٛٹھ کُن. باقس مالس چھُ شرط کہِ پننہِ ضروٗرت علاوٕ گژھِ آسُن. کیاہ ضروٗرت علاوٕ؟ مالہِ نٲمی گژھِ نہٕ آسُن کِہینۍ. مگر سۄنس تہٕ چاندِ چھُنہٕ کیٚنٛہہ, سۄن چٲنۍ چھُ استعمال ٲسۍ تن ٹرنکس منٛز ٲسۍ تن, آز چھِ سیفس منٛز تھاوان, یا بینکس منٛز ٲسۍ تن تھوٚمُت تتھ بٔڑِس لاکرس منٛز, پرٛٮ۪تھ کُنہِ شکلہِ منٛز چھِ تٔمِس تتھ زکات دِنۍ. چنانچہِ رِوایت چھِ حضرت عبداللہ ابن عامر ابن عاص رضی اللہ تعالیٰ عنہ روایت فرماوان کہ ان امراۃً اتت النبی صلی اللہ علیہ وسلم بی ابنت لہا, اکھ خاتون آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم, کوٗر ٲسٕس سۭتۍ, فی یدی ابنتہا مسکتانی غلیظتانی من ذہب, تٔمِس ہسا ٲسۍ زٕ کٔڑۍ لٲگِتھ واریاہ مٔٹۍ, کیٛاہ سۄنہٕ سٕنٛدۍ. تہٕ یِمن کُن پے نظر رسول پاک صلی اللہ علیہ وسلم, فرموکھ اتعطین زکات ہذا, فرموکھ کہِ تُہۍ چھُوا زکات دِوان ییٚمہِ یِمن کڑٮ۪ن ہٕنٛز؟ قالت لا, تمہِ خاتون ووٚنُس نہ حظ أسۍ چھِنہٕ زکات دِوان اتھ کیٚنٛہہ, کیازِ مسلہٕ ٲس نہٕ معلوٗم. قال ایسرک ان یصورک اللہ بهما یوم القیامت سوارین من النار, فرموس کہِ ژےٚ چھا یہِ پسنٛد کہِ پروردِگار لاگہِ أمِس چانہِ کورِ قیامتٕکۍ دۄہ نارو زٕ کٔڑۍ؟ تٔمۍ کوٚر عرض نہ حظ, وَنے نہ سیٚودُے. فرمو زکات چھَکھ نہٕ دِوان کِہیٖنۍ, اس لیے چھُ اَتھ سزا تُلُن. اور فخالت ہُما, تٔمۍ کٔڑۍ جل جل نٮ۪بر. کیٛاہ کٔڑِن؟ نہ نبی کٔرِم سُہ سُم فرمایَن تٲخٕر یقیٖن کوتاہ آسہِ ہا تٔمِس.
فالقت هما الى النبي صلى الله عليه وسلم ات کٹ پل نین کیا فالقت هما منے ڈال دی کڑین دشوے کڑ درٹن ات کٹ ترین حضرتن کن بروٹ کنت وقالت هما لله ولرسوله عرض کرن یم ہز گئی یم کڑی گئی خدایس تو خدایس نس رسول صلی اللہ علیہ وسلم خاطر مطلب چھ یم ہز تین تو اند رضا خاطر تو بناس کر اس کی بڑی استعمال تھی کہیں یعنی ال وعید بوزنو حالانکہ کوڑ لاگن چھ جائز مستراتن مگر یہ فرمو تو چھ اس زکات دیون تم دو ون کو زکات دیم کیا دیم تو یم گئی کڑی خدایس یس آج تین غلطی آج کوتاہی آج گمس پتم وری ہن تو سد گھس یت سیت کیا معاف تو بیاکھ روایت یل یہ آیت نازل گئی تو صحاب صبح کور عرض یا رسول اللہ صلی اللہ علیہ وسلم یہ حض گو حکم یا سی سنس چاند متعلق کت تو تیرن تو گپن متعلق کیا اس روایت مسلم شریف روایت واریاہ زیٹھ حضرت ابو حریرہ رضی اللہ تعالیٰ روایت فرماون مامن صاحب ذہب ولا فضت لا یؤدی منها حقها الا اذا کان یوم القیامت صفحت له صفائح من النار فرموک یس تہ مالدار آش سن وول تو چاند وول آش اور پتہ آس سہ زکات دون کہین تمی حق آس نہ ادا کرن کہین قیام تو دو ان تخت بنان کیا تخت چھ نہ بناون تم ات کٹ سنس کارڈن چی چاند کارڈن چی پتہ کن تہ شکل مز ہیکن تبدیل کرت بہرحال تخت بناوس فاحمی علیہ فی نار جہنم استغفر اللہ پتہ یہ سہ گرم کرن کت مز دوزخ کس نارس مز پتہ یہ تم ڈیکس تہ دن داغ یہ سا داغ دن تم مطلب ڈیکس زال نی تم سی تہذ لڑکان تہذ شان فرموک یل تہ یہ سا یہ تمس دزن آ پتہ آ نو داغ دون اور بیان ہمن کیا کرن نو گرم کرن تو نئی نئی دوبارہ دوبارہ لاگن پتہ فرموک کہ یم دو ہسا مقدار آس تمہ پنژہ ساس وری کچھ یہ قرآن پاکس من تان مقدار ہو خمسین الف سنا یہ زوٹ آس قیام تک دہ تیتس کالس امس سہی معاملہ گھن اور فرموک تمہ پتہ یل یہ عذاب مکلس پتہ وچو بروٹ کن دوزخس گھا کن جنتس گھ مسلمان کس تک سیدھے کافرس متعلق جنتس گھن مگر مسلمان متعلق فرموک پتہ وچو بروٹ کن کہ اما یل الجن و اما الن نار مگر فی الحال چمس یہ معاشر کس مدانس مجھ یہ تلنی سزا پتہ کن گھ بروٹ کن کت کٹ جہنم کی نار مز کت کٹ کیا یس کر پتہ کت گھ یہ عارضی سزا کت کٹ کیا آس پتہ چس بروٹ کن قیل یا رسول اللہ صلی اللہ علیہ وسلم فل ابلو عرض کر حضرت اونٹن متعلق کیا حض حکم قال ولا صاحب ابل لا یؤدی منها حقها اس اونٹ وول اونٹن زکات آس دون کہین اور فرمو کہ سی ان قیامت دہ سی ساو زمینس پہ کت پہ پلین زمینس پہ پتن تمام تہند اونٹ ان یم تمس آس لکٹ تہ بڑ تہ اور تم ین تو تم آس تمس لت مونٹ کرن کیا آس کرن یس جماعت نیران آس بروٹ کن پتہ آن بیاکھ جماعت یعنی سلسلہ روز کیا چلون سلسلہ روز چلون فرمو یتس کالس حساب مکلی عرض کرو حضرت اور تیرن تو گپنن متعلق کیا حض تو فرمو کہ تمن متعلق تو یہ کہ تمام گپن ان اور تم ان تم سری جمع کرن اور فرموک سری آن ہنگ ول کیا آن دنیا من آسے کھانا ہنگ روستی تمس آن ہنگ اور تم آن امس کیا کرن ات کٹ ہنگو ست کیا کرن دخ دون زخمی آس کر اخ جماعت آس نیران تو بیاکھ جماعت آس اخ جماعت آس نیران تو بیاکھ جماعت آس تیرن تو ساولن متعلق کیا حض فرموک تم تین تم تین امس ہنگو ست کیا دون دخ کن عذاب آس کر اور یہ آن تیر تمس در دنیا یم گپن یہ فرموک یہ آس سزا فی الحال عرض کر حضرت گڑین متعلق کیا حض فرموک گڑین متعلق ترے قسم کس فرموک گڑ ترین قسمن ہند اخ گڑ رچن سہ بن وبال امس گڑ والس خاطر سہ کس گو فرموک سہ گو سہ گڑ یت پہ انسان فخر آس کر غرور آس کر کیا آس کر ات کٹ نا آج کس بڑ پہن گاڑ آس سہ ونن مے کس گاڑ بہرحال بالخصوص یل گامس من اکی گاڑ آس ون خدا سن فضل ون سارے ثور بائن ثور تو ون زیادہ رودم دکن البتہ آج سے ات فخر گھن کہ امس بہن لچن سدہن لچن ہن تو بروٹ گاڑ آن کافی چاہے سہ کھٹارے آ گاڑ تو فرموک اس فخر غرور خطر تھائی کیا
گوری اور بیاش مسلمانن خلاف کیا فرموت تمیش وبالی گوری کیا چیز چھو دی وبالی چیز اگر تمیش فخر اگر مسلمانی یاش اور تمیشن تمیش فخر خاطر گرور خاطر تمیش یید گوری تبی تید گوری زبردست وغیرہ ہوئی تیل تیس تمیش وبال پر دویم گوری کو پڑھ دی کیا گو دویم گوری کو ایمان والیس پڑھ دی پڑھ دوک مانے گو تمیش پانی ضرورت خاطر تمہت کی تو محتاج چھن گسن بیس کی کن ذات ایسا سامان آنون تو سامان تیج لدن تمیز مثلا عام طور سے اس زمان سواری خطر استعمال گسن جناز سوز گسن کن جائی آیادت سوز گسن کن جائی پنج کامی خطر سوز گسن باگ اسمز گو کن جائی گو امی کمانی مشن اشن محتاج بیس کی تی اور نیخی نیت چیز کیا چیز نون بیس تی بکار بیس تی فرمو یکو امیس پڑ دی یکو امیس ترین فرمو کسو یس ایسا تمیس عجر میل تمیس یوتا چو گاس کھانوون تریش کھانوون تو یہ سوری ان یہ وزن کرنا یہ گو امس نیچن سیت کت سیت حتی کہ اگر تم دنیا من سدی کتھا تو پیشاب کورمت آس تم گوڑ لید وید وغیرہ سی تم تمکہ وزن بقدر یہ امس نیکی لکھن یہ سہ گوڑ اس انسان تھومت آس خدا سند وتہ من کم خطر جہاد لڑنے خطر کی امس نیت سوئے حالانکہ پنی کام تیوان مگر انما الاعمال بالنیات تو بہرحال وہ جو سوال ہے کہ اونٹن کیا نصاب زکات اور گپنن کیا نصاب زکات اور اتھے کٹ تیرن کیا زکات نصاب اور اتھے کٹ نماز نوم گڑن کیا زکات نصاب شریعت تمام نصاب کیا کرمت متعین کرمت طے کرمت اور بڑا سہل تو آسان زیادہ مشکل چھ کہین اور سنس چاندی کیا سنک چاندی ون مت بیت کٹ مالی تجارت کیا سن چند لگت استن یا کت من استن ٹرنکس من استن ات دشونی شکلن من زکات پیون دین مالی تجارت گو اس انسان تجارت خطر مال ہے کیا ہے تجارت خطر آپ مال ہوتمت اس تاجر چھن کیا کرن ات تاجرن یہند اصول یہ کہ ان پیون وری پت کر حساب کیا مگر یہ وری کر گھ برابر یہ ضروری ساری دن رمضانس مزے زکات نا یہ وچن کمس کر گھ وری سہ کروس مالدار صاحب نصاب بنوت لکٹ شر ما ساری گھن ورش نا کی نا جنوری یس من زامت نو یل جنوری وات دپس یہ گو ورس زونس من زامت سہ کت گھن سہ زونس مز اسے زکات متعین امیک یہ سا وقت کی ہاں ماہ رمضان متعین کیا ماہ رمضان آو روزو سا ساری روزدار حجک دہ آئے کرو سا حج اور اتھے کٹ قربان دہ آئے کرو قربان مگر زکات متعین کہین ات کٹ اسرس متعین کہین کمس کر نیر پیدار گلاس نیرن تو تت گو تمے دہ ار نیرن تت گو تمے دہ اور ژونٹ نیرن تت گو تمے دہ اور ڈون چان تت گو تمے دہ دانہ لون تت گو تمے دہ یم دہ تہ سہ لانہ واتو حقو یوم آزادی ہی مگر زکاتس خطر کیا حولانی حول اخ وری گھ گ کوتا اخ وری دکاندارن کت کٹ زکات دین دکاندارن زکات دین یمن چھ سٹاک چیکنگ کریں وہر کیا کریں ہاں اخ گو اخ کر انسان امی اعتبار کہ بہ وچھ زون کوتا تو ہور کوتا نا بیاک گھ یہ نیت کرن بہ وچھ مے کتا زکات چھ کھسن سٹاک چیکنگ کت کٹ کر بڑا سہل تو آسان زر دہ لگنس تر ست سہ دکانس من کوتا مال مے دکانس من بہن لچھن مال کچن بہن لچھن مال یہ طے مگر قیمت خرید نکہ قیمت فروخت کیا ہاں قیمت خرید نکہ قیمت فروخت مثلاً اخ شخص کتابن ہند کاروبار کران اخ گو گھر سے کتاب پن ضرورت خطر تک زکات بیا گو کاروبار کران یہ کتاب تمس پنچہن روپیے آمت مل کچن کنن سہ شیتن یا ستن کیا ریٹ آس تم تھومت بہرحال تو امیک معنی گو کہ سہ کر پنچان حساب کی سہ کر حساب کت شیت حساب یا ستہ حساب تم قیمت فروخت آس تو مالس سہ کرن قیمت قیمت فروخت قیمت خرید نا کیاز سہ تمس روپے تو تم آپ پنژہ روپیے تم پنژہ علاو تو گو کور سرس یت سٹاک چیکنگ وچ کوتا اصل پہ لکھ انداز سی ہو تھی علاو کیا مگر کم گھ گ دکاندار انداز تسان نہ صاحب چٹن کن تر نظر دپن اڑ پیٹ مکلیمس کیا اڑ موجود خاص دون تھو دون پیٹ تھو کچا گو چاٹ دہ تھین علاوہ پرواہ چھ تھی کٹ کریں چک چیکنگ چلو ٹھیک بہن لچھن تمس مال ونکس یہ سا یہ دکانس مگر شہ لچھ باپ سند کہ مکلو کس
گو امیک معنی کہ شے چین ہند باپ اگر آس اگر نا پونس دی سنی نا امس مال واپس بہرحال معلوم سپد کہ امس شی لچھ پن تو بہن لچن مال مگر پن کس مگر پہ وچن اخر امس سی دائر وار لک ادار نا تم دن قسط یہ پتہ یہ سلسل کیا چلون سلسل یہ پکان امس ٹور لچھ امس یہ سا نبر یہ پتہ یہ تر مے آز تک ترت رت تک ترت کھین ول ترن امیک معنی گو امس دہن لچھن زکات دن کچن دہن لچھن سے زکات دن شین لچھن یہ سا یہ دکانس من مال اور ٹور لچھس کمن تل لکن تل ون اگر زن واریاہ وری آن گمت تمو کر ساس تمو دت نا تیت کن تل کیا کر یل پہ تر تم دہ دی کیا زکات تو بہرحال اس لیے فرمو کہ سٹاک یوزن آت زکات کی اصول گری اگر کتاب آن کتب خان تک زکات کہین کی زندگی من ضروریات زندگی یس گاڑ سکوٹر ات زکات کہین یہ ضروریات زندگی یم پلو گرس من بان گرس من گو ضروریات زندگی یت مکانس من انسان روزان یہ گو ضروریات زندگی سوال ون زن آن زکان کنس اخس پرون بیاکھ نو تو دشونی من روز روزان کت من نیس من مگر پرنس من سٹاک اس گام وال گاس تک کیا گاس باچ باردان اہن یہ گام والوں گو یہ اتھے پریت کن کی تو معلوم سپد کہ اس پرون پرون مکان تک تک زکات لازم کہین چاہے تک منستن کی مت استن کی ہاں البتہ تمہ موجود قربانی لازم گسان کیا سن مان یہ سا ضروریات ہاں اصلیہ علاوہ مگر زکات کھسن تر پہ کہین سوال کیا زکات خطر اصول بنوت شریعتن سہ گھس مالی نامی کیا مالی نامی کا مطلب بڑھنے والا مال کیا بڑھنے والا ہاں تر گھس یعنی ہریر گھن دہ کھت دہ تر گھس کیا گھن قیمت ہرن تت ہرن تت رچا رچا اس لیے مالی نامی ہونا ضروری ہے تو معلوم سپدو کہ گرس من یہ چیز ضروریات زندگی تک من گاڑ تک من سکوٹر تک من دوا چھکن موٹر تہ دوا چھکن ات پہ زکات کہین اتھے پاٹ یم زن چھان دسل تمہ سامان کیا ٹور کیا وغیرہ ست ات زکات کہین کیا تمس آل کیا تمس آل صنعت و حرفت اتھے پاٹ کارخان کیا اڑین سہ شال بنان کارخان اڑین باقی کارخانس زکات کھسان کی نا ہاں بلکہ یہ کارخان من درو تور تر پہ وچن یہ آمدنی آئی کچھ آمدنی پہ وچو یل بچت آس تک کھس زکات بیچن ورس یہ انسان زون تک سرسے زکات کی مثلا ایک شخص زین ترہ لچھ روپیے ورس کچھ اور حساب تون شرعی اعتبار جنوری جنوری تون کی جون جون تون کی بلکہ شرعی اعتبار تون یہ کت رتس من بنو مالدار ربیع الاولس من بنو کہ ربیع ثانیس من یا رجبس من چلو رجبس من بنو یہ مالدار صاحب نصاب امیک معنی گو نو رجب یل یہ امس کیا گھس اخ وری گھس امس کیا برابر تو اخ وری یل گو ام دہ زکات دین سوال کارخانس یہ سا یہ روپین دون کروڑن کارخان کیا دون کروڑن امس کارخان ان دون کروڑن کھسن زکات کی سوال ترہ لچھ روپیے زین ام ورس مگر سوال ترہ لچھ زین ورس رجبہ پہ رجبس تان مگر تھین کت دپن نہ کھین خرچ نا لگان کیا لگان کھین خرچ شرین فیس وغیرہ ہوئی گاڑی تیل یا گاڑی ہن مل تو ات من گئی وہ لچھ مکلے مت کچ وہ لچھ مکل تمہن وہن لچھن چھن زکات کہین تیل کیا قرض ورض سورے مکلون ام پت وچن کہ امس کوتا مال بچت امس کوتا مال بچت تمام ضروریات پور کرن پتہ معلوم سپد کہ سرسی آمدنی چھ زکات آن دن کہین بلکہ وری پتہ پوچھ حساب کرن امس بچت کوتا تات کوتا پتہ دن نظر تات دن ڈائی پرسنٹ کیا کوتا سہل تو آسان نا حض روپیہ ہتس دن ڈائی روپیے یہ مسلے امو ڈایو ست گھس امس برکت تہ مالس عذاب نش تہ بچہ اور حفاظت تہ گھس اور رب گھس راضی تہ مگر یل بخل انسان آسان تیل چھ سہ ڈائی دن خطر تیار کہین مرد حضرات چھ زکات دیوان مگر سانہ ماجہ بیٚنہِ چھنہٕ بالکل زکات دیوان کہین کیا تمن چھ زیادے پہن آسان امیک یہ سا یہ محبت تمن چھ آسان سونے کے ہار کیا اور باقی چیز آسان تم پونڈ وونڈ
بہ چھس کن سات مسلات من بیان کران ات دیو زکات اک دہ ووک دپن نہ حض یہ مکل تیل سور یل پوس نقد چھ کھین تیل واج اک دن یوز دمو اخ واج نور دمو مے تو اخر چکات کت یل انسان مر تم دہ چھس ترائت چھ سور یت یل سران پچ پہ کیا کڑنس ساری چیز کڑنس نبر تو بہرحال یت مز آو ون جانور ہن تذکر تمیک تذکری بروٹ کن چونکہ جانور چھ زیادہ آن کھین تو البتہ ہیکو ونت اگر اخ وونٹ زو وونٹ ترے وونٹ آسن چور وونٹ یمن چھن زکات کیا چھکن پانچ وونٹ یل گژھن پتہ چھن امس وونٹ دن کی نہ امس دن ساوچ سد گژھ آسن ورشن کیا گژھ آسن گو یہ چھن بار تیوت نون تان چھ امس بس یہ اکے پتہ یل دہ گژھن کس چودہن تان تیل زو ساوچ کس پتہ یل پندہ گژھن کن وہن تان ترے ساوج پتہ یل وہ پہ گھ ثوہن تان ثور ساوج پتہ یل پنچ پہ پانچ ترہ تان وات کیا تیل امس دن وونٹ مگر ورشن کیا دن امیک معنی گو وونٹ ورشن وونٹ دن کھے کچھ بیڑ بکری اتھ آسان کنتجن تان چھ کہین یمس انسانس کنتجی ساول آسن کچھ یا کنتجی تیر چھس تمس زکات دن تیرن کی کت نہ اور یل تم ژتجی گھن کس بس دن ثاوج اخ کیا دن کتان یوتان اکھ تو اکوہ واتن کس اکسس وہن تان بس یہ اکی یعنی ژتجی ہن تہ اکی پنچن تہ اکی شیٹن تہ اکی ہتس تہ اکی اکسس کنوہن تہ اکسس وہن تہ یل اکھ تو اکوہ گھن کس آج امس ثاوج دن کتس کالس دون ہتن تان کتس کالس وہ ماشی بار تہ کہین یہ بڑ سہل تو آسان البتہ گڑین متعلق یہ اگر پنہ ضرورت خطر آنا گڑ چلان اور یور خطر یا اتھے گاو آ دھد دن خطر سیود کتھا تمس کہین البتہ گڑین متعلق ائمہ حضرات فرماون تمام روایت بروٹ کن تھت اڑ فرماون گڑین چھ زکات کیا امام ابونی فرحم اللہ فرماون گڑس دن یا تو اخ دینار وری پتہ وری کیا دن اخ دینار یا گڑس قیمت کرن تر قیمتس پتہ دن ڈائے پرسنٹ کس بہرحال تو یہ کی مختصر مسائل یہ حاضر زکاتس متعلق اللہ رب العزت دین اس توفیق تاکہ اس تہ پنس مالس حساب کرت کیا کرن زکات دون.